أمِس کیٛاہ سا کٔر زبردست شرارت، أمۍ نی چِٹھۍ تہِ ژٔٹتھٕے۔ وۄنۍ لیکھا بہٕ أمِس دوا اَصٕل، ییٚمہِ سۭتۍ أمِس ٹٮ۪نشن کم گژھِ ہے۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ بِہِو، بِہِو۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ ہَتہٕ حظ، تۄہہِ بَنیوٕ نا تِم ٹٮ۪سٹ تہٕ یہِ کیٛاہ حظ وَنٕے مےٚ تِم ٹٮ۪سٹ؟ زبردست پرابلم ہے۔ وۄنۍ کیٛاہ دٔلیٖل چھِ؟ زبردست پرابلم، أمِس کیٛاہ کرو؟ ترٛوو۔ گۄڈٕ کر تَم پریشر چیک۔ ڈاکٹر صٲب، گۄڈٕ کر تَم پریشر چیک۔ ہاے۔ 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 وۄنۍ کیٛاہ چھُم کَرُن؟ ژٕ کر کٲم، ژےٚ چھے زبردست پرابلم، ژٕ کَتہِ اوسُکھ وُنِس تام؟ ہے، کیٛاہ وَنَے؟ ہاں؟ کۭتیٛاہن ڈاکٹرن گوٚکھ؟ بہٕ گوس أکِس دۄن ڈاکٹرن، زیادَن نَے گوس، أکِس دۄن ڈاکٹرن گوس۔ بیٚیہِ آس ژےٚ نِش، زیادٕ علاج اوسُم چونُے چلان، ژےٚ نِش چھُس زیادٕ یِوان نا۔ وۄنۍ وَن تہٕ وۄنۍ کیٛاہ چھُم کَرُن، وۄنۍ دِتُم دوا۔ ژٕ کر کٲم، ژٕ گژھ نٮ۪بر۔ نٮ۪بر کیٛاہ کرنہِ گژھ؟ ییٚتہِ گژھکھ نہٕ ژٕ ٹھیٖک سہلس اندر۔ آ، کیٛازِ گژھٕ نہٕ؟ ژٕ یوٗتاہ بوٚڑ ڈاکٹر چھُکھ۔ ہتا مےٚ ما چھِ مِشیٖنٔری تِمہٕ؟ اچھا، ییٚتہِ چھُنہٕ تہٕ مِشیٖنٔری تِم کینٛہہ۔ تِم مِشیٖنٔری چھَنہٕ وۄنۍ چھا مےٚ نٮ۪برٕے تیٚلہِ کینٛہہ۔ گژھُن؟ بہٕ تھاوٕ وۄنۍ ڈاکٹر صٲبَس سۭتۍ کَتھ کٔرِتھ تَتہِ۔ اچھا۔ ہاں۔ تَتہِ چھُ ڈاکٹر مارپانی۔ اچھا، مارپانی۔ آ، بہٕ تھاوٕ تٔمِس سۭتۍ کَتھ کٔرِتھ، ژٕ یہِ وۄنۍ صُبحن۔ اچھا۔ تہٕ بہٕ تھاوٕ تٔمِس سۭتۍ کَتھ کٔرِتھ، أمِس کوتاہ لَگہِ اَتھ پونٛسہٕ۔ آ، ٹھیٖک حظ چھُ۔ رَٹھ۔ تیٚلہِ یِمہ صُبحن۔ نیر۔ وَلہٕ بہٕ تھاوٕ بیٚیہِ دوا اَکھ لیٖکھِتھ نا، ییٚمہِ سۭتۍ ژےٚ سہوٗلیت پَہنَتھ گژھی۔ اچھا، دِ۔ گوٚو دۄہَس ترٛیٚیہِ لَٹہِ کھیوٚن، ہے؟ ٹھیٖک۔ تہٕ صُبحَس یی زِ ضروٗری، ہے؟ اَوا، اَوا، اَوا۔ آ، گۄڈٕ گوٚو زُو بَچاوُن، ہے؟ اَوا، اَوا، اَوا۔ نیر۔ وۄنۍ۔ یہِ چھُنہٕ خاص کِہیٖنۍ، مگر بہٕ کَرٕ أمِس فون، ڈاکٹر مارپانِس۔ ہیلو۔ ہاں، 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 ڈاکٹر مارپانی۔ ہاں، ٹھیک ہے آپ؟ وہ میری بات ایک سنو، میں ایک پیشنٹ بھیجوں گا آپ کے پاس۔ ہاں، اس کو خاص درد نہیں ہے، میں نے اس کو وہ بولا ہے آپ کو بہت پرابلم ہے، پر خاص طور اس کو زیادہ درد نہیں ہے۔ اس کو تھوڑا گرمی ہو گیا گردوں میں، تھوڑا ٹانکا دو چار لگانا، 5-6 دن رکھنا ادھر ہی، تو 25 لاکھ حلال کرنا، 12 لاکھ تو میرے کو بھیج دو، 12 لاکھ آپ کو ملے گا۔ ہاں، خاص درد نہیں اس کا۔ مگر 5-6 تو کم سے کم 10 دن رکھنا ادھر ہی۔ ہاں، اس کو بتانا ہے 25 لاکھ لگے گا۔ میں اس کو ایڈریس ویڈریس باضابطہ اپنا لیٹر پیڈ دوں گا۔ ہاں، ٹھیک۔ اس کو ایسا بولنا ہے، اس کو شک نہیں ہونا چاہیے، کسی قسم کی شک نہیں ہونا چاہیے۔ 5-10 دن رکھو، گلوکوز ولوکوز لگاؤ اس کو، انجیکشن ونجیکشن تھوڑا، اس کو بعد میں 6-8 دن کے بعد وہ ٹانکا دو چار لگاؤ۔ ہاں، اس کو بتانا 25 لاکھ لگ گئے آپ کو۔ ہاں، ٹھیک۔ ہاں، مگر 12 لاکھ میرے کو بھیج دینا جلدی۔ میں بھیجوں گا ادھر۔ میں نے اس کو بولا ہے، آپ کو بہت بڑی پرابلم ہے۔ اس کو بھی بتانا، آپ کو بڑا پرابلم ہے۔ ہاں، یہ قسمت، اس کو بتانا ہے، آپ قسمت والا ہے، اس ڈاکٹر کے پاس گئے آپ، جس نے وہ بولا میرے نام پھٹوپھٹ۔ ہاں، اس کا نمبر لکھ کے رکھنا ادھر۔ جب وہ پہنچے گا تب ایڈمٹ کرنا ہے۔ کپڑا شپڑا دوسرا پہننا ہے اس کو، تاکہ اس کو شک نہیں ہو جائے گا۔ اس کو شک ہو جائے گا، ہاں، میرا پرابلم ہے۔ خاص طور اس کا پرابلم نہیں ہے۔ ٹھیک ہے، چلو، چلو، چلو۔ ہاں۔ خبر یہِ ڈاکٹر صٲب کر یی وٲے۔ یہِ نَے چھُ ییٚتہِ، یہِ کوٚت گوٚمُت؟ آے۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ بہٕ حظ آس آز۔ کیٛاہ دٔلیٖلہ؟ بس کِہیٖنۍ نہٕ۔ نرمی گٔے؟ تھوڑا، گٔے تھوڑا، تھوڑا۔ تھوڑا گٔے نرمی۔ وۄنۍ کیٛاہ کوٚرُتھ؟ ژٕ کر کٲم۔ ہاں۔ ژےٚ چھُنہٕ ییٚتہِ علاج کینٛہہ۔ وۄنۍ کوٚت؟ مےٚ کٔر ڈاکٹر صٲبَس سۭتۍ کَتھ۔ ہاں۔ مارپانی ڈاکٹر چھُ دِلہِ منٛز۔ اچھا۔ تہٕ ژٕ گژھکھ، ژٕ ہیٚکہِ سُہ یوتَن ٹھیٖک کٔرِتھ۔ اچھا۔ مگر مےٚ کیٛاہ چھُ کَرُن؟ مےٚ پونٛسہٕ کوٗتاہ لَگہِ؟ اَتھ چھِ ہٮ۪وان 50 لَچھ رۄپیہِ، ژےٚ کَرنووُے مےٚ کنسیشن 25 لَچھ رۄپیہِ۔ ہتو کیٛاہ دٔلیٖل؟ 50 لَچھ رۄپیہِ کَتہِ اَنہٕ بہٕ؟ ہتو تُہۍ دِیِو فیس بُکَس، دِیِو فیس بُکَس، دِیِو فیس بُکَس۔ دۄہَس راتَس گژھن پونٛسہٕ جمع۔ فیس بُکَس؟ ہاں۔ دِیِو فیس بُکَس۔ دِیِو فیس بُکَس۔ 50 لَچھ گژھن جمع۔ ہے، یہِ گٔے یہِ چِٹھۍ۔ یہِ مان ژٕ چھُکھ ایڈمِٹ، ایڈمِٹ کوٚرُکھ ژٕ مےٚ تَتہِ۔ نیر۔ یہِ تھوٚو مےٚ دوا لیکھِتھ، سُہ کھیٚزِ بَتہٕ۔